اِنسانَس چھُ یوٗت مال، مگر گارنٹی چھَنہٕ کفنہٕ آسہِ سا نصیٖب پننہِ مالہٕ منٛز کِنہٕ نہٕ۔ کفنہٕ ہے کیٛازِ آسٮ۪س نہٕ؟ ہاں، یِہوٚے کیٛاہ وَنہٕ بہٕ واقعہ۔ لاش کھٲڑٕکھ دٔریاو منٛز، کَمہِ منٛز؟ دٔریاو منٛز۔ مگر نٮ۪تھنہٕ نی۔ کیٛاہ؟ ہاں، ژھانٛڈن نہٕ۔ دَپان ٹوٹھے گوٚو تہٕ گوٚو کوٚت؟ بہرحال، ژھانٛڈان ژھانٛڈان تہٕ یِتھَے کٲٹھۍ دوٚپُکھ، اَسہِ حظ چھُ فلٲنۍ جایہِ چھُ کۄس تام لاش تِمو دفن کٔرمٕژ تہٕ قبر کھولوا؟ مےٚ دوٚپُس، نہ، قبر کھولنُک چھُنہٕ اجازت کینٛہہ۔ مےٚ کوٚر مُفتی صٲبَس فون، یُس سُہ کشمیٖرَس منٛز چھُنہ مسلہٕ لیکھان۔ مےٚ دوٚپُس، حضرت، فقہاء کرامو چھُ لیوٚکھمُت، یِمن چھُ صرف بُتھُے یوت وٕچھُن، چھا کِنہٕ نہ چھُ، بلکہِ سُے اوس تَس نظر دِیِو۔ تِم گٔے تہٕ کوٚرُکھ معلوٗم۔ بہرحال، یِم گرٕ وٲلۍ ٲسۍ ژھانٛڈان ژھانٛڈان، یِمو کھوٗج قبر، یِمو وُچھ، یہِ اوس یِہُنٛد مول۔ یہِ کُس صاحب چھُ؟ یہِ حظ چھُ پننہِ علاقُک ساروی کھۄتہٕ بوٚڑ مالدار۔ فرموس، بیٚیہِ چھُ چون تہِ، یہِ ژےٚ پننہِ زندگی منٛز، یہِ ژےٚ پننہِ خۄداے سٕنٛدِ وَتہِ منٛز دیُتُتھ۔ اور غورے کرو تہٕ تی چھُس۔ اہن، یہِ کھیوٚن سُہ مۄکلیو، سُہ کَتہِ چھُ؟ کُنے نہٕ۔ یہِ لوگُن تہِ تہِ مۄکلیو۔ مےٚ کیٛازِ چھُ یہِ وَنُن؟ یہِ کیٛازِ آو مٔنٛزۍ؟ اَمہِ موٗجوٗب، اِنسانَس چھُ یوٗت مال، مگر گارنٹی چھَنہٕ کفنہٕ آسہِ سا نصیٖب پننہِ مالہٕ منٛز کِنہٕ نہٕ۔ ہاں، کفنہٕ آسہِ سا نصیٖب پننہِ مالہٕ منٛز کِنہٕ نہٕ۔ ہے، کیٛازِ آسٮ۪س نہٕ؟ ہاں، یِہوٚے کیٛاہ وَنہٕ بہٕ واقعہ۔ لاش کھٲڑٕکھ دٔریاو منٛز، کَمہِ منٛز؟ دٔریاو منٛز۔ مگر نٮ۪تھنہٕ نی۔ کیٛاہ؟ کیٛازِ ٲس نٮ۪تھنہٕ نی، تہِ چھَنہٕ پَتہ کینٛہہ۔ ییٚلہِ کھٲڑٕکھ تہٕ کٔمِس تام ٲس ژادرِ پٲٹھۍ ؤلِتھ، تٔمۍ دِژٕس گۄڈٕ پٮ۪ٹھٕ دٲرِتھ، أدی ٲس نا دٲرِتھ۔ یہِ چھُ نٮ۪تھنہٕ نی، ألِف ننٛگا، دِژٕکھ أمِس پٮ۪ٹھٕ دٲرِتھ کمل، ژادرِ پٲٹھۍ۔ بہرحال، اوٚنُکھ وۄنۍ گامَس منٛز، اوٚنُکھ نا، بٔستی منٛز اوٚنُکھ، تہٕ لاش چھِ، وۄنۍ چھُ أمِس غسل دیُن، کفن۔ دوٚپُکھ، ہے، کفن چھُ اَنُن۔ کیٛاہ؟ کفن چھُ۔ ہو وَلو، لالو، دِ رۄپیَس 500۔ ییٚمۍ دِتۍ 500، ہُمۍ دِتۍ 300، ییٚمۍ اَتٮ۪ن اوس، سَمے پونٛسہٕ تہٕ أنِکھ کفنَس 10-12 میٖٹر، یوٗت تَتھ لَگہِ ہے۔ دیُتہوس غسل وسل، کفن وولہوس تہٕ کوٚرُکھ کَتٮ۪ن تام کوٗنَس منٛز دفن۔ لاوارِث لاش چھَنہ؟ گَرِکۍ چھِ ژھانٛڈان، گَرِکۍ چھِ ژھانٛڈان نہ۔ دَپان، ٹوٹھے گوٚو تہٕ گوٚو کوٚت؟ بہرحال، ژھانٛڈان ژھانٛڈان تہٕ دوٚپُکھ، ہے، فلٲنۍ گامَس منٛز کھٲڑٕکھ لاش آبہٕ منٛز، تہٕ بلکہِ سُے اوس تَس نظر دِیِو۔ تِم گٔے تہٕ کوٚرُکھ معلوٗم، خالہٕ خط کیُتھ اوسُس۔ ہَن کھنٛڈ رلیو یِمن، مگر یقیٖن ما چھُ کِہیٖنۍ۔ دوٚپُکھ، ہے، چوٗنٛکہِ یہِ چھُ تازَے، راتھٕے زٕے دۄہ گٔمٕتۍ أمِس دفن کٔرمٕتِس، أسۍ دِمہٕ ہاو نظر، یِہوٚے چھا کِنہٕ نہٕ؟ اگر یِہوٚے آسہِ تہٕ توتہِ دِل تسلی گژھِ، یِہوٚے چھُ۔ اگر نہٕ یہِ آسہِ تہٕ تیٚلہِ ژھانٛڈون۔ دوٚپُکھ، ژھٲنٛڈ، کھوٗلِو قبر۔ مجبوٗری منٛز چھُ شریعت اجازت دِوان قبر کھولنٕچ۔ مجبوٗری منٛز شریعت اجازت دِوان۔ تِکیٛازِ یہِ ٲس نا واریاہ مجبوٗری۔ کیٛازِ؟ نفر گوٚو نا غٲب۔ یہِ چھُنا وٕچھُن یِہوٚے چھا کِنہٕ بدل کانٛہہ چھُ وٕچھُن۔ اَکہِ دۄہ آو مےٚ نِش مسلہٕ حظ یِتھَے کٲٹھۍ۔ دوٚپُکھ، اَسہِ حظ چھُ فلٲنۍ جایہِ چھُ کۄس تام لاش تِمو دفن کٔرمٕژ تہٕ قبر کھولوا؟ مےٚ دوٚپُس، نہ، قبر کھولنُک چھُنہٕ اجازت کینٛہہ۔ کیٛاہ چھُنہٕ؟ اجازت۔ اجازت چھُنہٕ قبر کھولنُک کِہیٖنۍ۔ تہٕ اکھ گامہٕ وول اوس دَپان، اکھ گرٕ وول اوس دَپان، یہِ چھِ سٲنۍ میت، سٲنۍ لاش، بیٚیہِ ووٚن، یہِ چھِ سٲنۍ۔ مےٚ کوٚر مُفتی صٲبَس فون، یُس سُہ کشمیٖرَس منٛز چھُنہ مسلہٕ لیکھان۔ مےٚ دوٚپُس، حضرت، فقہاء کرامو چھُ لیوٚکھمُت، یِمن چھُ صرف بُتھُے یوت وٕچھُن، چھا کِنہٕ نہ چھُ۔ نہ حظ، وفوق کل ذی علم علیم، تہٕ تور کُس واتہِ؟ دوٚپُن، اَصٕل مسلہٕ چھُنہٕ صرف بُتھ وٕچھنُکُے یوت کینٛہہ، اَصٕل مسلہٕ چھُ وٕچھُن، ہُہ تہِ چھُ خانٛدرٕ وول، یہِ تہِ چھُ خانٛدرٕ وول۔ وۄنۍ چھُ وٕچھُن کہِ مۄنٛڈ گٔیا یہِ اکھ کِنہٕ ہُہ اکھ؟ مۄنٛڈ گٔیا یہِ اکھ کِنہٕ یتیٖم چھا نوٚم کِنہٕ ہُم؟ چھا کِنہٕ وراثت گژھِ تقسیٖم ییٚمۍ سٕنٛز کِنہٕ؟ یہِ چھُ صرف بُتھ وٕچھنُے یوت مسلہٕ۔ دوٚپُن، اَتھ چھِ ہَتہٕ بٔدِس مسلہٕ پٔتۍ کِنۍ۔ ہُمِس چھا عدت مناوٕنۍ کِنہٕ ییٚمِس؟ اَتھ چھَس نا عدتس منٛز کٔمِس چھُ روزُن؟ دوٚپُن، یہِ چھِ اجازت چھِ، کیٛاہ چھُ؟ مےٚ ووٚن تِمن، مےٚ دوٚپُکھ، ہے، گٔژھِو کھوٗلِو قبر، گٔژھِو کھوٗلِو۔ بہرحال، یِم گرٕ وٲلۍ ٲسۍ ژھانٛڈان ژھانٛڈان، یِمو کھوٗج قبر، یِمو وُچھ، یہِ اوس یِہُنٛد مول، یِہُنٛد کیٛاہ اوس؟ ہے، یہِ کَتیُک حظ؟ یہِ حظ فلٲنۍ جایہِ ہُنٛد۔ یہِ کُس صاحب چھُ؟ یہِ حظ چھُ پننہِ علاقُک ساروی کھۄتہٕ بوٚڑ مالدار۔ پننہِ علاقُک ساروی کھۄتہٕ بوٚڑ مالدار اِنسان۔ زٔمیٖن خٲرواد، بوٚڑ قبیٖلہٕ، کیٛاہ کیٛاہ چھُس۔ ہاں، مگر پننہِ اَمہِ مالہٕ دولت منٛز اوس تٔمِس کفن تہِ نصیٖب کِہیٖنۍ۔ مےٚ کیٛاہ ووٚن وۄنۍ؟ یہِ چھُ شیطان دھوکہٕ دِوان، أمِس تھٲیِو۔ بیٚیہِ آز چھُ آیڈٮ۪نٹی کارڈ تہِ آسان چندس منٛز، تَتہِ لَگہِ نہٕ پَتہٕ یہِ کُس کَتیُک چھُ۔ اہن حض چھُنہ؟ خُلاصہٕ چھُ یہِ کہِ اگر کُنہِ جایہِ کانٛہہ میت میلہِ، یِم تَتِکۍ بستی وٲلۍ آسن، تِمن پٮ۪ٹھ چھُ فرض تٔمِس غسل دیُن، تٔمِس کفن دیُن، سُہ دفن کرُن۔ تہٕ اتہِ فرمایہِ پروردگار محشر کِس مٲدانس منٛز، اے نافرمٲنی کرن والیو، از کٔرِو تُہۍ عذر مےٚ برونٛٹھ کنہِ پیش، مگر بہٕ مانو نہٕ کینٛہہ۔ توے فرمووُکھ مالکِ یوم الدین۔ مالکِ یوم الدین۔ یہِ دیٖنُک معنی کیٛاہ؟ اکھ گوٚو دیٖن اسلام دیٖن، بیٛاکھ معنی گوٚو بدلہٕ۔ گوٚو سُہ ہسا چھُ تَمہِ دۄہُک مٲلِک، ییٚمہِ دۄہ لُکن بدلہٕ میلہِ۔ کیٛاہ میلٮ۪کھ؟ بدلہٕ۔ تِہنٛزن عملن۔ رٕژ عملہٕ کَرٮ۪کھ، تَتھ تہِ ہۄتھ تہِ۔ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، لُکہٕ ہٕنٛدۍ حقوٗق کٔرِو برابر۔ کیٛاہ کٔرِو؟ مہ تھٲیِو کٲنٛسہِ ہُنٛد حق بیٚکِن پٮ۪ٹھ۔ لُکہٕ ہٕنٛدۍ حق کٔرِو برابر۔ وجہ فرمووُکھ، محشر کِس مٲدانس منٛز ییٚلہِ تَتہِ حساب لگہِ تہٕ رز تہٕ گز لگہِ، فرمووُکھ کہِ جانورن تہِ ہیٚیہِ پروردگار حساب۔ کٕمن؟ سوال، جانورن کتھ ہیٚیہِ حساب؟ اہن حض، ژھاوٕلۍ، تیٖر، گُپن، تِمن کیٛاہ نٮ۪مازِ ہیٚیہِ کانٛہہ حساب؟ زکاتس ہیٚیہِ کانٛہہ حساب؟ تِمن کتھ؟ فرمووُکھ، تِمن ہیٚیہِ ظُلمس حساب۔ کتھ؟ ظُلمس۔ ژےٚ ما چھُے ظُلم کوٚرمُت کٲنٛسہِ؟ یہِ چھِ رٮ۪وایت حض۔ فرمووُکھ، دُنیاہس منٛز آسہٕ ژھاوجہِ زٕ، أکِس ٲسۍ ہینٛگ، بیٚیِس ٲسۍ نہٕ ہینٛگ کِہیٖنۍ۔ ییٚمِس یہِ ہینٛگ، ییٚمِس وَنان عربی پٲٹھۍ قرنا۔ کیٛاہ؟ ہُمِس وَنان جلحا۔ فرمووُکھ کہِ یِمَے زٕ، یِمو ٲس کٔرمٕژ دَگ دَگ۔ دَگ دَگ کیٛاہ ٲسٕکھ کٔرمٕژ؟ ہُمے أکِس اوس دَکھ لوٚگمُت، یۄس یہِ ہینٛگِج ٲس۔ تٔمۍ ہیوٚک نہٕ بدلہٕ ہٮ۪تھ۔ آ، کمزور ژھاوٕج، سۄ کیٛاہ بدلہٕ ہیٚیہِ؟ تٔمۍ دوٚپ، جان چھُٹے لاکھوں بھائی، دۄشوَے ژھاوجہِ یِن اَننہٕ۔ دۄشوَے ژھاوجہِ یِن۔ ییٚمۍ یہِ دَکھ لگومُت اوس، أمِس کٔژ لگٲونَس؟ زٕ، ژور، پانٛژھ۔ ہینٛگِج ٲس، طاقتور ٲس۔ یہِ یی بناونہٕ تِژھٕے یِژھ ہۄکھ چھِ۔ ہۄکھ یی بناونہٕ تِژھٕے یِژھ یہِ چھِ۔ تٔمِس یِن ہینٛگ دِنہٕ، پتہٕ یِیَس وَننہٕ، ہے، أمِس بدلہٕ۔ بس کیٛاہ ہیٚیہِ سُہ أمِس کیٛاہ؟ زٕ دَکھ چھِ سا ترٛاوٕنۍ، ترٛےٚ برابر ترٛایَس۔ اِنسان چھُ وٕچھان کیٛاہ چھُ۔ ییٚلہِ اِنسان وٕچھان، خۄدایا، جانورن تہِ ہا لوٚگ حساب، کٕمن؟ تہٕ اِنسانن ترٛایا؟ اِنسانن؟ تِم چھِنہٕ کتھے۔ پتہٕ کیٛاہ گژھِ یِمن ژھاولٮ۪ن، تیرٮ۪ن، گُپنن کیٛاہ گژھِ پتہٕ؟ پتہٕ یی آواز، کیٛاہ یی؟ آواز۔ کونوا ترابا۔ ہے جانورو، میٚژ گٔژھنو، کیٛاہ گٔژھنو؟